بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھیو تہٕ عزت دار بوزن والیو، کٲشِر چھِ بحیثیت قوم پننٮ۪ن شہیدن ہٕنٛدِس عظمتس تہٕ لازوال قربٲنین خراج تحسین پیش کران، یِمو شہیدو پننہِ گرم گرم خوٗنہٕ سۭتۍ آزٲدی ہُنٛد شمع روشن کوٚر تہٕ کٲشرِس مظلوم تہٕ محکوم قومس عزت، وقار تہٕ آزٲدی سان زندگی گزارنہٕ باپتھ بھارتی جبری غلٲمی خلاف تا حصوٗلِ آزٲدی جدوجہد جٲری تھاونُک اکھ عظیم مشن عطا کوٚر۔ کٲشِرۍ چھِ مئی کِس رٮ۪تس منٛز پرٛٮ۪تھ ؤری ہفتۂ شہدائے کشمیر منٲوِتھ پننٮ۪ن حریت پسند شہید رہنمان، شہید ملت میرواعظ مولوی محمد فاروق، شہید حریت خواجہ عبدالغنی لون، سانحہ حولہٕ کٮ۪ن ستن شہیدن تہٕ مابقی تمام کٲشرٮ۪ن شہیدن خراج عقیدت پیش کرنس سۭتۍ سۭتۍ یہِ تجدید عہد تہِ کران زِ شہیدن ہُنٛد مشن روزِ توٚتامَتھ پرٛٮ۪تھ صورتہٕ جٲری تہٕ سٲری، یوٚتام نہٕ سون وطن بھارتٕچہِ جبری غلٲمی نِش مکمل آزاد سپدِ۔ شہیدن ہٕنٛز لازوال تہٕ قٲبل فخر قربٲنی چھِ کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی ہُنٛد اکھ سُہ مۄلُل سرمایہ، یُس کٲشرٮ۪ن بھارتٕچہِ جبری غلٲمی خلاف جدوجہد جٲری تھاونُک حوصلہٕ، جوش تہٕ ولولہٕ عطا کران چھِ۔ کٲشِرۍ دِن نہٕ پننٮ۪ن شہیدن ہٕنٛزن عظمت واجنٮ۪ن قربٲنین کُنہِ تہِ صورتہٕ ضایع سپدن تہٕ نہ دِن کٲشِرۍ کٲنٛسہِ شہیدن ہٕنٛزن قربٲنین ہُنٛد سودا کرنُک اجازت، تِکیازِ یہِ چھِ کٲشرٮ۪ن ہٕنٛز بحیثیت قوم اخلٲقی تہٕ منصبی ذمہٕ دٲری زِ کٲشِرۍ کرن پننٮ۪ن شہیدن ہٕنٛزن عظیم قربٲنین ہٕنٛز پرٛٮ۪تھ رنگۍ رٲچھ تہٕ شہیدن ہٕنٛدِ مقدس خوٗنٕچ تھاوَن لاج۔ کٲشِرۍ تھاوَن تا حصوٗلِ آزٲدی پننٮ۪ن شہیدن ہٕنٛدِس مشنس پٮ۪ٹھ کاربند سپدِتھ بھارتی جبری غلٲمی خلاف جدوجہد جٲری۔ کٲشرٮ۪ن چھُ یقین کٲمل زِ سانٮ۪ن شہیدن ہٕنٛز حد روٚس عظیم قربٲنی ہاوَن ضروٗر پنُن رنگ تہٕ سون وطن مقبوض جوم تہٕ کٔشیٖر سپدِ بھارتٕچہِ جبری تہٕ غٲر قانوٗنی قبضہٕ نِش آزاد۔ اَمی یقین تہٕ یَس تہٕ پَسہِ سۭتۍ چھِ کٲشِرۍ بے حد مُشکِلاتو تہٕ بھارتی زولانو باوجوٗد پننہِ وطنٕچ آزٲدی باپتھ یہِ جدوجہد جٲری تھٲوِتھ۔ بھارتی قٲبض فوجٕچ درندگی تہٕ بھارتی سامرٲجی حربہٕ ہٮ۪کن نہٕ کُنہِ تہِ صوٗرتہٕ کٲشرٮ۪ن پننہِ حقِ خود ارادیت کہِ حصوٗل کہِ مطالبہٕ نِش پتھ رٔٹِتھ۔ بھارتٕچہِ ریاستی دہشت گردی سببہٕ ہرگاہ کٲشرٮ۪ن پرٛٮ۪تھ دۄہ کٲشرٮ۪ن نوجوانن ہٕنٛزٕ حراستی شہادتن ہٕنٛدۍ سانحات تہِ وٕچھِنۍ پٮ۪وان چھِ، مگر بھارتُک یہِ ظُلم تہٕ ریاستی دہشت گردی چھِ وۄنۍ پننِس انتہاہس وٲژمٕژ تہٕ کٲشرٮ۪ن چھُ وۄنۍ ایمان کِس حدس تامَتھ یہِ یقین سپُدمُت زِ ییٚلہِ ظُلم حدٕ کھۄتہٕ زیادٕ بڑان چھِ، پتہٕ چھِ یہِ ظُلم بذاتِ خود ظٲلمہٕ سٕنٛز تبٲہی، رسوٲیی تہٕ چھل چھانگرِ ہُنٛد بٲعث بنان۔ نریندر مودی حکوٗمتُک ہندوتوا ایجنڈا ییٚتہِ پوٗرٕ دُنیاہَس منٛز بے نقاب سپُدمُت چھُ، تَتہِ چھِ پوٗرٕ عالم مقبوض جوم تہٕ کٔشیٖرِ منٛز بھارتٕچہِ ریاستی دہشت گردی، انسٲنی حقوٗقن ہٕنٛز بے واے پامٲلی تہٕ کٲشرٮ۪ن نوجوانن ہٕنٛز فرضی جھڑپن منٛز شہادتن پٮ۪ٹھ تہِ نالان۔ شہیدن خراج عقیدت پیش کرنُک بہترین تہٕ مُنٲسِب طریقہٕ چھُ یِہوٚے زِ پانہٕ ؤنۍ اتھواس کٔرِتھ چھُ ہُل گنڈُن۔ ہمت تہٕ حوصلہٕ سان چھِ نہ صرف تحریک آزٲدی جٲری تہٕ سٲری تھاوٕنۍ، بلکہِ اتھ تحریک آزٲدی منٛز چھِ وۄنۍ مزید جدت تہٕ شدت تہِ پٲدٕ کرٕنۍ۔ تبصرٕ ووت اند، دِیِو اجازت تہٕ بِہِو خدایس حوالہٕ۔